مےٚ حظ گٔے آز 4 ؤری حظ بٮ۪مار۔ مےٚ حظ چھُ لِورٕ سۭتۍ سٮ۪س پھٕٹمٕژ۔ مےٚ حظ چھُ وَنان ڈاکٹر، ژٕ گژھ چنڈی گڑھ۔ مےٚ نہ حظ چھُ تیوٗت سہارَے کہِ بہٕ کیٛاہ گژھٕ چنڈی گڑھ۔ مےٚ حظ چھِ 5 لَچھ رۄپیہِ لَگان۔ مےٚ نہ حظ چھُنہٕ کانٛہہ سہارَے۔ آز بہٕ چھَس یتیٖم، بہٕ چھَس مسافر۔ کرام، اس وقت ہم ضلع کپوارہ کے ہندوارہ ماگام میں موجود ہیں۔ یہاں پر ایک پیشنٹ ہے جس کو ہماری مدد کی بہت زیادہ ضرورت ہے۔ اس بہن کو 5 لاکھ روپیوں کی بہت زیادہ ضرورت ہے، یہ بہت بیمار ہے۔ مزید ہم ان سے جاننے کی کوشش کریں گے کہ آخر آپ کے ساتھ کیا کچھ ہوا ہے۔ آپ سبھی سے گزارش کی جاتی ہے، خدا کے لیے اس بہن کو مدد کیجیے۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے، آپ کا 1 روپیہ جو ہے ڈونیٹ کرنے سے اس بہن کی ہیلپ ہو جائے، اس بہن کی زندگی بچ سکے۔ چلیں، سب سے پہلے ہم اس بہن سے جاننے کی کوشش کریں گے کہ آخر کن کن مشکلاتوں کا سامنا کیا ہے آج تک آپ نے۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ مسئلہٕ چھُ؟ مےٚ حظ ٲس لِورٕ سٮ۪س حظ۔ سُہ حظ پھُٹ اَتھ۔ پَتہٕ حظ لوٚگ خوٗن یُن ٲسہٕ کِنۍ حظ۔ پَتہٕ حظ گٔیَس بہٕ ڈاکٹرَس سۭتۍ، تٔمۍ حظ ووٚن، دوٚپُن، "ژٕ گژھ نٮ۪بَر تہٕ أتی گژھکھ ٹھیٖک، اگر خۄدا رٔچھِن اورٕ نٮ۪صفہٕ خراب آسہِ، تَتہِ چھِ ہٮ۪کان نٮ۪صفہٕ ژٔٹِتھ حظ۔" ٹھیٖک۔ مےٚ حظ چھِ خوٗن یِوان ٲسہٕ کِنۍ۔ ہورٕ چھِ مےٚ پِشاب لۄکُٹ بنٛد حظ گژھان۔ تہٕ مےٚ حظ گٔے آز 4 ؤری حظ پَکان، مےٚ نہ حظ چھِنہٕ پونٛسَے بہٕ اَنان دَوا، مےٚ حظ چھِ 3000 پٮ۪وان دَوا کنٹِنیوٗ حظ۔ تُہۍ وٕچھِو حظ، تُہۍ حظ ہیٚکِو پانہٕ تہِ حظ وٕچھِتھ کۭتِس چھُ مےٚ دَوا پٮ۪وان۔ ڈاکٹر کیٛاہ چھُ وَنان، تۄہہِ کوٗتاہ لَگان چھُ وۄنۍ؟ تِم حظ چھِ وَنان 5 لَچھ لَگَن۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ تِم 5 لَچھ أنِتھ، بہٕ کَتہِ حظ اَنہٕ 5 لَچھ؟ مےٚ حظ چھُنہٕ تیوٗت سہارَے کینٛہہ۔ خانٛدار کیٛاہ کٲم چھُو کَران تُہۍ؟ سُہ حظ چھُ مٔزوٗرۍ گژھان۔ سُہ حظ چھُ دۄہَس زینان، شامَن حظ آسان دَوا اَنُن۔ اچھا۔ نِچ تہِ حظ پٮ۪وان، نِچ تہِ حظ چھَم بٮ۪مار، تٔمِس گٔے یِم اَتھ، سُہ حظ گٔے 3 ؤرِش، 3 ؤرِیَن حظ گٔے تٔمِس دَوا حظ اَنان، تٔمِس حظ چھِ کَلَس منٛز رَگہِ منٛز شاٹ حظ۔ اچھا۔ تٔمِس تہِ حظ چھِ لَرَن حظ گژھان، اوترٕ پٮ۪ٹھ حظ ٲسٕس تٔتھۍ سۭتۍ حظ، پانَس تہِ حظ چھُم نہٕ دَوا حظ کِہیٖنۍ، وٕچھِو حظ تُہۍ، مےٚ نہ حظ چھُنہٕ دَوہٕے پانَس حظ کِہیٖنۍ، مےٚ حظ گوٚو دَوا مِس حظ۔ بہٕ حظ لٔجِس نِچ سۭتۍ، مےٚ حظ گٔے نِچ لَرَن حظ اوترٕ۔ ییٚکیٛاہ وٕچھِو حظ فوٹوٗ حظ، سُہ حظ چھُ بے خۄد حظ گوٚمُت اوترٕ۔ اچھا۔ مےٚ حظ اوس سُہ بٮ۪مار حظ، مےٚ حظ چھِنہٕ پونٛسَے بہٕ اَنہٕ ہا دَوا۔ کیٛاہ چھِو تُہۍ یَژھان جانُن پبلِکَس؟ بہٕ ٲسٕس پَنٕنٮ۪ن بایَن وَنان، مےٚ کٔرِو مدد۔ مےٚ چھُنہٕ کانٛہہ سہارَے۔ بہٕ چھَس گٔمٕژ، مےٚ چھُ گوٚمُت کَلہٕ پٮ۪ٹھ، بہٕ چھَس وَنان بہٕ کَرٕ ہا خۄدکٔشی۔ مےٚ حظ چھُ جیٚنہِ وَنٛدَس منٛز آمُت، ہورٕ حظ چھِم نِچ پٮ۪وان، ہورٕ چھَس بہٕ پٮ۪وان۔ مےٚ حظ چھُنہٕ کانٛہہ سہارَے۔ مےٚ نہ اگر حظ آسہِ ہا کینٛہہ بہٕ کٕنہٕ ہا، مےٚ نہ حظ چھُنہٕ خۄدایَس نزدیٖک کِہیٖنۍ۔ تُہۍ وٕچھِو حظ پانَے، تُہۍ یِیِو حظ، دِیِو نظر، وٕچھِو پانَے، مےٚ چھا کانٛہہ سہارٕ۔ مےٚ حظ گٔے آز ؤری، 4 ؤری پَکان حظ، پرٛٮ۪تھ کُنہِ جایہِ وٲژٕس، مےٚ چھُنہٕ کُنہِ جایہِ گژھان علاج۔ مےٚ نہ حظ چھُنہٕ مول تہِ، اگر مول آسہِ ہم سُہ پَکناوِ، مول تہِ حظ گُزریوم بِچور۔ لۄکچہِ ایجہِ منٛز حظ گُزریو سُہ، تٔمِس حظ ووت نہٕ علاج حظ کِہیٖنۍ۔ تٔمِس ووت نہٕ وقتَس پٮ۪ٹھ نہ حظ، نہ، تٔمِس حظ گوٚو نہٕ علاجٕے کِہیٖنۍ۔ بہٕ تہِ حظ ٲسٕس تِمَن دۄہَن بٮ۪مار حظ، أسۍ حظ ٲسۍ تٔمِسٕے سُے پَکناوان، پَتہٕ حظ پیٚیَس بہٕ۔ وۄنۍ یی نہٕ میٛانہِ کورِ ہُنٛد آر، مےٚ چھُ سُہ لۄکُٹ موسوٗم، بٕے گژھٕ ہا ٹھیٖک، سُہ تہِ گژھِ ہے پَتہٕ ٹھیٖک۔ أسۍ حظ چھِ دۄنوَے گٔمٕتۍ خراب۔ وۄنۍ کوٚت چھُو ژےٚ علاج کرنہِ گژھُن؟ مےٚ حظ چھُ نٮ۪بر گژھُن حظ۔ چنڈی گڑھ حظ ووٚن ڈاکٹرن، "ژٕ گژھ چنڈی گڑھ، ژٕ گژھکھ تٔتی حظ ٹھیٖک۔" مےٚ حظ چھُ خوٗن یِوان ٲسہٕ کِنۍ حظ۔ مےٚ حظ چھِ اُلٹی یِوان، خوٗن یِوان، مےٚ حظ چھُ پرٛٮ۪شَر گژھان کَم، ہارٹَس پٮ۪ٹھ گژھان دَباو حظ۔ ژےٚ کوٗتاہ چھِ وَنان ڈاکٹر، ژےٚ لَگی علاج کَرنَس؟ تِم حظ چھِ وَنان 5 لَچھ۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ تِم 5 لَچھ کَتہِ حظ اَنہٕ بہٕ؟ مےٚ نہ حظ چھُنہٕ کانٛہہ سہارَے، بہٕ کَتہِ اَنہٕ تِم 5 لَچھ؟ مےٚ نہ حظ چھُنہٕ مَدتھٕے گژھان کِہیٖنۍ۔ اِنشاءاللہ گژھِ مدد۔ ناظرین کرام، آپ لوگوں نے سنا ہی ہوگا کہ اس بہن کو بہت بڑی پرابلم ہے، جس کو 5 لاکھ روپے لگتے ہیں۔ خدا کے لیے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے۔ یہ ویڈیو ہر ایک تک ضرور جانا چاہیے، تاکہ سبھی لوگوں تک یہ ویڈیو پہنچے۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے کوئی اس کو مدد کرے، کوئی اس بہن کو مدد کرے اور اس کی جان جو ہے وہ بچ جائے۔ خدا کے لیے اس بہن کو ہیلپ کیجیے، اور جو پیسہ دے کر ہیلپ نہیں کر سکتا ہے، کم سے کم ویڈیو شیئر کر سکتا ہے۔ میں نے کیپشن میں ان لوگوں کا اکاؤنٹ نمبر بھی دیا ہے اور کانٹیکٹ نمبر بھی دیا ہے۔ اگر کوئی فون پہ ان سے بات کرنا چاہے، وہ بھی کر سکتا ہے۔ ان کا کانٹیکٹ نمبر جو ہے، ویریفیکیشن نمبر میں نے دیا ہے، آپ ان سے رابطہ کر سکتے ہو۔ ناظرین، مجھے امید ہے کہ آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا، اور مجھے یہ بھی امید رہے گی کہ آپ اس بہن کو ہیلپ کرو گے۔ ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے آپ دیکھتے رہیے JK news update اپنے بھائی عرفان کے ساتھ۔ دیجیے مجھے اجازت، اللہ حافظ۔